یِتھے پٲٹھۍ اگر خوٗن دی انسان کٲنٛسہِ، اللہ تعالیٰ بچٲیِن اَسہِ سارنٕے، پوٗرٕ اُمت مسلمس کٔرِن حفاظت۔ اگر کٲنٛسہِ صاحبس ایکسیڈنٹ گوٚو یا آپریشن اوس کٲنٛسہِ یا کٲنٛسہِ خوٗن دِنٕچ حاجت پیٚیہِ، تہٕ بہرحال روزن درمیان ہیٚکہِ انسانس خوٗن یہِ ڈونیٹ تہِ کٔرِتھ۔ اور یِتھے پٲٹھۍ اگر روزن درمیان کٲنٛسہِ لگاونہٕ تہِ یی، کمزوری گٔیَس تِژھ، اگر تٔمِس خوٗن چڑھاوو، تہٕ تٔمۍ سٕنٛدٮ۪ن روزن تہِ پیٚیہِ نہٕ اثر کینٛہہ، نہ پیٚیہِ دِوان وٲلۍ سٕے اثر اور نہ پیٚیہِ چڑھاوَن وٲلۍ سٕے اثر۔ البتہ ییٚتھی چھُ اکھ مسلہٕ یاد تھاوُن کٔرِتھ کہِ خوٗن قۭمتن دیُن کٲنٛسہِ، یہِ چھُ حرام تہٕ ناجٲیز۔ واریاہ حضرات چھِ پنٕنۍ اجزا کٕنان۔ مےٚ بوٗز اکہِ دۄہ کہِ اکھ صاحب، تٔمۍ ٲس پنٕنۍ کِڈنی کٕنمٕژ۔ یہِ چھُ یہِ نوٹ تھاوُن کٔرِتھ کہِ انسان ہیٚکہِ نہٕ پننیو اجزاو منٛز کٕہٕنۍ تہِ چیٖز قۭمتن کٕنِتھ۔ یہِ چھُ حرام تہٕ ناجٲیز۔ چاہے کِڈنی چھِ، واریاہ دَپان، ہے، مرنہٕ بعد چھِ وصیت تھاوان کٔرِتھ، فلٲنی فلٲنی میون آرگن کیٛاہ کرُن؟ ڈونیٹ کرُن۔ بالکل چھُنہٕ اجازت کینٛہہ۔ یِتھے پٲٹھۍ خوٗن کٕننس چھُنہٕ اجازت کینٛہہ۔ اگر کٲنٛسہِ انسانس حاجت تہٕ ضروٗرت آسہِ، سُہ ہیٚکہِ کٲنٛسہِ انسانس پٮ۪ٹھ یہِ ایثار کٔرِتھ، انسٲنیتُک اظہار کٔرِتھ، مُفتٕے دِیَس، مگر خوٗن یہِ قۭمتن دِنس کٲنٛسہِ چھُنہٕ اجازت کینٛہہ۔ ہٮ۪نس تہِ اوس نہٕ اجازت کینٛہہ، البتہ اگر کانٛہہ مجبوٗر آسہِ، تٔمِس کانٛہہ مُفت دِنہٕ خٲطرٕ چھُنہٕ تیارٕے کانٛہہ، تٔمِس صاحبس چھُ مجبوٗرن تیٚلہِ مٔلۍ ہٮ۪نس اجازت۔